واللہ چھِ مےٚ واریاہو مالیو تام یہِ شکایت کٔرمٕژ۔ اِوٕن دو کینٛہو مالیو کٔر بٔچِیَن تام ہٕنٛز شکایت کہِ اَسہِ چھِ بٔچی وٕنکیٚس، تِم حض چھِ ٹریک پٮ۪ٹھ ڈیویٹ گٔمٕژ۔ اَسہِ چھِ لڑکہٕ وٕنکیٚس ٹریک پٮ۪ٹھ ڈیویٹ گٔمٕتۍ۔ اَسہِ چھُ مسعودہ فاؤنڈیشن چھِ شاید سرینگرس منٛز چلان۔ تِمن ٲسۍ اوترٕ کاؤنسلنگ کلاس مختلف علاقن منٛز کٔرۍ تِمو، پہلگام کِنۍ کٔرۍ تِمو، اپٲرۍ مختلف جاین کٔرۍ تِمو کاؤنسلنگ کلاسز کورٮ۪ن تہٕ لڑکن ہٕنٛدِ خٲطرٕ۔ پتہٕ سمکھیو مےٚ تمیُک برادر اکھ، یُس اتھ منٛز کلیدی کردار اوس کران ادا۔ دوٚپُن، مبشر صٲب، امِچ چھِ واریاہ ضروٗرت، امِچ حض چھِ واریاہ ضروٗرت۔ دوٚپُن، اسہِ نِش آیہِ اوترٕ بٔچی اکھ، ییٚمِس اسہِ کاؤنسلنگ کٔر۔ دوٚپُن، اللہ تعالیٰ سُنٛد چھُ فضل، 3 ریٚتۍ گٔے سۄ بٔچی ٹھیٖک۔ دوٚپُن، حال حالٕے چھُ تٔمۍ بٔچی 12تھ کلاسس منٛز ڈسٹنکشن أنمٕژ۔ گرِکیو سوٗز پرنہٕ خٲطرٕ نٮ۪بر، بٔچی گٔے غلط تربیت، بٔچی آیہِ 5-6 ریٚتۍ گرٕ۔ دوٚپُن، أمۍ سٕنٛز موج چھِ وٕچھان، أمۍ سُنٛد رُجحان چھُنہٕ صحیح، أمۍ سُنٛد رُجحان چھُنہٕ، أمۍ سُنٛد ایٹیچیوٗڈ چھُ تھوڑا مُختٔلِف۔ مول موج چھُ پریشانٕے گژھان بچن ہٕنٛدِ باپتھ، یہِ چھِ پتہٕ الگ کتھ، بچہِ چھُ دِوان مٲلِس ماجہِ کھٔکھٕڑ وٕنکیٚس۔ دوٚپُن، موج گٔے أمِس پریشان، أمۍ تھوٚو 2-3 دۄہن نظر۔ دوٚپُن، نہ چھُ أمۍ سُنٛد کھٮ۪ن چٮ۪ن ٹھیٖک، نہ چھُ نِندٕر أمۍ سٕنٛز ٹھیٖک، نہ چھُ وۄتھُن بِہُن ٹھیٖک۔ ماجہِ تھوٚو 2-3 دۄہن نظر، موج چھِ شفیٖقٕے آسان، أمۍ ووٚن کورِ، ژےٚ چھُے کیٛاہ تام مسلہٕ، مےٚ وَن کیٛاہ دٔلیٖل، ژٕ چھَکھ صحت کِنۍ ٹھیٖک، ڈاکٹرس ہاوہوتھ۔ بہرحال مشورٕ آو کرنہٕ، یہِ تُجُکھ صُبحن زبردستی مٲلۍ ماجہِ، کھٲڑٕن گاڑِ، دوٚپُن، یہِ حض واتنووُکھ ڈاکٹرس نِش۔ ڈاکٹرن دوٚپُکھ، ہے، تۄہہِ چھُو ژیر کوٚرمُت۔ یہِ بٔچی چھِ قریباً قریباً دۄہس ہیرویِن کران استعمال ساسہٕ بٔدِس رۄپیس۔ یہِ چھِ نشہٕ کران۔ دوٚپُن، پتہٕ ییٚلہِ بٔچی گرِکیو ووٚن دٔلیٖل کیٛاہ، تٔمۍ دوٚپ، مےٚ لٔج غلط کمپنی تتہِ۔ نبی صلی اللہ علیہ وسلمو فرمو، اوے، اکھ انسان چھُ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان۔ تُہۍ وٕچھِو دوست کُس بنٲیِو۔ انسان چھُ دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان۔ تُہۍ وٕچھِوُن دوست کُس بنٲیِہُن۔ سبحان اللہ، رسول کریم صلی اللہ علیہ وسلمس کیٛاہ وِجن اوسمُت۔ نفر چھُ دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ، یتھ پٮ۪ٹھ أمِس دوست، یہِ تہِ آسہِ لازمی طور تٔتھۍ پٮ۪ٹھ۔ تٔمۍ ووٚن، مےٚ لٔج کمپنی غلط، تِم ٲسۍ نشہٕ کران، مےٚ تہِ دیُت تِمو، بنٲوٕس بہٕ تہِ تِمو عٲدی، مےٚ تہِ لاریو یہِ نشہٕ۔ اور تٔمِس صاحبہٕ سُنٛد ونُن چھُ، چوٗنٛکہِ بذریعہ میٖڈیا واتہِ تٔمِس تام تہِ یہِ کتھ، تٔمِس میٲنِس بٲے سُنٛد ونُن چھُ، دوٚپُن، سۄ ٲس شۄنٛگن وِزن الپراکس کیٛاہ تام چھُ ٹیبلِٹ، 30 ٹیبلِٹ ٲس سۄ بیک وقت کھٮ۪وان نِندرِ باپتھ۔ یہِ ٲس بٔچی حالت گٔمٕژ۔ دوٚپُن، تَمے ساتہٕ کوٚر تِمو ایڈمِشن کینسل، تِمو دوٚپ، گۄڈٕ چھِ اَسہِ بٔچی بچاوٕنۍ۔ پرُن روٗد بالایہِ طاقٕے۔ دوٚپُن، کٔر اَسہِ تٔمِس 3 رٮ۪تن کاؤنسلنگ، آز چھِ 3 رٮ۪تۍ بعد سۄ سٲنۍ بٔچی ٹھیٖک۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم انصر المسلمين في العالمين. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سرور کونین سٕنٛز وٕچھی بندگی چھے بے مثال۔ رحمت للعالمین سٕنٛز زندگی چھے بے مثال۔ سرور کونین سٕنٛز وٕچھِنۍ بندگی چھے بے مثال۔ زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما۔ زندگی منٛز قدم قدمس پٮ۪ٹھ بنان یُس رہنما۔ تس رٕتِس محبوب سٕنٛز وٕچھِنۍ رہبری چھے بے مثال۔ رحمت للعالمین سٕنٛز زندگی چھے بے مثال۔ گٹہٕ زلٮ۪ن منٛز نوٗر ہٮ۪تھ اسہِ رہنمٲیی چھُے کران۔ گٹہٕ زلٮ۪ن منٛز نوٗر ہٮ۪تھ اسہِ رہنمٲیی چھُے کران۔ رہنما سٕنٛز رہنمٲیی روشنی چھے بے مثال۔ رحمت للعالمین سٕنٛز زندگی چھے بے مثال۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، یُس اللہ تعالیٰ خالق و مالک ییٚمہِ کائناتُک، مدبر و منتظم ییٚمہِ تمام کائناتُک۔ درود و سلامن ہُنٛد حقدار پرٛٮ۪تھ مجلس اندر امتُک رہبر اعظم، مرشد اعظم، امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ قرآن کریمس منٛز چھُ رب فرماوان، ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ اللہم صل وسلم وبارک علی نبینا وحبیبنا محمد وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا۔ حمد و ثنا تہٕ درود و سلام بعد، قیامت بپا سپدن برونٛہہ سپدن کینٛہہ علامات ظٲہر، یِمن ہٕنٛز نشاندہی کٔر پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ بخاری شریف یورٕ گٔژھِتھ کھوٗلِو، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ تِم کرن بیان، بینما النبی فی مجلس یحدث القوم۔ اکہِ دۄہ ٲسۍ نبی علیہ الصلوۃ والسلام پننہِ مجلس اندر أکِس قومس مخاطب۔ نبی علیہ السلام ٲسۍ پننہِ مجلس اندر لوٗکن مخاطب۔ جاءہ اعرابی، أتھۍ دوران آو اکھ اعرابی اکھ، اکھ گٲمی بوے اکھ آو۔ یِہوٚے لوٚگ سوال کرنہِ، متی الساعہ؟ اے محمد صلی اللہ علیہ وسلم، قیامت کر حض یی؟ أمۍ کوٚر سوال۔ اگرچہ اسہِ وننہٕ آو أکِس حدیثس اندر، کثرت سوال نِش ٲسۍزیو بچان۔ یِم پٔتِم قوم ٲسۍ، تِم کٔرۍ اللہ تعالیٰ ہن ہلاک، تِکیازِ تِم ٲسۍ پننٮ۪ن انبیاہن کثرت سان سوال کران۔ تُہۍ ٲسۍزیو کثرت سوال نِش بچان۔ مگر ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ، سوال کرنُک چھُ اجازت، ہٮ۪کو سوال کٔرِتھ۔ أمۍ اعرٲبۍ کوٚر سوال، "متى الساعة؟" قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ وسلم؟ بعض لوٗکھ یِم مجلس اندر بِہِتھ ٲسۍ، یِم کرن بیان، أمِس اعرٲبۍ سٕنٛز یہِ کتھ کٔر ناپسند محمد رسول اللہ صلی اللہ علیہ وسلمو، توجہٕے دِتُکھ نہٕ أمۍ سٕنٛدِ اتھ کتھِ کُن۔ وجہ اوس، نبی علیہ السلام ٲسۍ مجلس اندر أکِس قومس مخاطب، تِم ٲسۍ تِمن وعظ پران۔ دورانِ وعظ کوٚر أمۍ سوال۔ اوے گژھِ أکِس انسانس حسن السؤال آسُن۔ أمِس گژھِ پتہ آسٕنۍ، مےٚ کر چھُ سوال کرُن۔ یہِ گژھِ نہٕ بیجا سوال کرُن۔ سوال کرنہٕ خٲطرٕ چھُ پنُن اکھ وقت آسان۔ یہِ گژھِ صحیح وقتس منٛز صحیح سوال کرُن۔ نبی علیہ الصلوۃ والسلام ٲسۍ أکِس قومس مخاطب، تِم ٲسۍ وعظ پران، أمۍ کوٚر درمیانس منٛزٕے سوال۔ یہِ آو نہٕ پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کرن بعض لُکھ بیان، أمِس اعرٲبۍ سٕنٛز یہِ کتھ کٔر ناپسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیاکھ جماعت، تِم تہِ ٲسۍ أتھۍ مجلس منٛز بِہِتھ۔ تِم دپان، شاید بوٗزٕے نہٕ أمِس اعرٲبۍ سُنٛد یہِ سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ دۄنوَے راے، یا کٔرٕکھ ناپسند، یا بوٗزکھٕے نہٕ أمۍ سٕنٛز یہِ کتھ۔ ییٚلہِ نبی علیہ الصلوۃ والسلام وعظ پرنہٕ نِش فارغ سپٕدۍ، نصیحت کرنہٕ نِش فارغ سپٕدۍ، رسول اللہ صلی اللہ علیہ وسلم کوٚر سوال، مےٚ ؤنِو، سُہ سٲیِل کوٚت گوٚو، ییٚمۍ قیامتس متعلق کوٚر سوال؟ یُس قیامتس متعلق سوال اوس کران، سُہ سوال کرن وول کوٚت گوٚو؟ روایتن منٛز چھُ، یہِ اعرٲبۍ اوس ہنا دوٗر پہم بِہِتھ۔ یہِ لوٚگ عرض کرنہِ، دوٚپُن، بہٕ چھُس حٲضِر مجلس منٛز یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس موجود، بہٕ حض چھُس حٲضِر۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُس، ژٕ اوسُکھ کران قیامتس متعلق سوال۔ فَإِذَا ضُيِّعَتِ الْأَمَانَةُ فَانْتَظِرِ السَّاعَةَ۔ فرمٲیُس، ژٕ چھُکھ یژھان زانُن قیامتس متعلق؟ بوز، ییٚلہِ امانت دٲری تھوٚد یی تُلنہٕ، قیامتُک کٔرزِ انتظار۔ ییٚلہِ امانت دٲری یی تھوٚد تُلنہٕ، امہِ پتہٕ کٔرزِ قیامتُک انتظار۔ یا ووٚنہس، ییٚلہِ امانت یی ضایع کرنہٕ، امہِ پتہٕ کٔرزِ قیامتُک انتظار۔ روایتن منٛز چھُ، یہِ لوٚگ عرض کرنہِ، قال كيف إضاعتها؟ امانت کِتھ پٲٹھۍ یی ضایع کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ امانت کِتھ پٲٹھۍ یی تھوٚد تُلنہٕ؟ نبی علیہ السلام فرمووُس، قال إذا وسد الأمر إلى غير أهله فانتظر الساعة۔ فرموہس، ییٚلہِ اختیار یِیَن نااہل لوٗکن حوالہٕ کرنہٕ، ییٚلہِ ذمہ دٲری یِیَن نااہل لوٗکن حوالہٕ کرنہٕ، امہِ پتہٕ کٔرزِ قیامتُک انتظار۔ ییٚلہِ نااہل لوٗکھ یِیَن ذمہ دار بناونہٕ، ژٕ کٔرزِ قیامتُک انتظار۔ یہِ فرموو محمد رسول اللہ، نااہل لوٗکھ یِیَن امیٖن بناونہٕ، نااہل لوٗکھ یِیَن امانت دار بناونہٕ، ژٕ ہسا کٔرزِ قیامتُک انتظار۔ اسہِ چھُ معلوٗم، ییٚلہِ أسۍ سیٖرت چھِ پران، نبی علیہ الصلوۃ والسلام سٕنٛدِ نبوت برونٛہہ، یِم تِمو 40 ؤری مکس منٛز گُزٲرۍ، مکہ کٮ۪ن لوٗکن سۭتۍ۔ اسہِ چھِ سیرت یہِ تہِ ونان، تِم مکٕکۍ لوٗکھ ٲسۍ بڑِ بڑِ دعویٰ کٔرِتھ ونان، محمد صلی اللہ علیہ وسلم چھُ امیٖن، نبی علیہ الصلوۃ والسلام چھُ امانت دار۔ یعنی تِمن اوس پننہِ جایہِ اعتراف نبوت عطا کرنہٕ برونٛہہ تہِ چھُ امانت دار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رۄبن نبوت عطا کٔر، تِمن گٔے لاکھ اختلاف رسول کریم علیہ السلامس سۭتۍ، مگر تیٚلہِ تہِ ٲسۍ تِم یتھ کتھِ پٮ۪ٹھ باضٲبطہٕ طور، تِم ٲسۍ یتھ کتھِ پٮ۪ٹھ جمع سٲری۔ تِم ٲسۍ پنٕنۍ امانت تمہِ باوجود تہِ، اختلافو باوجود تہِ حوالہٕ کران رسول کریم صلی اللہ علیہ وسلمس۔ ییٚلہِ ہجرت کٔرٕکھ، اوے ووٚنُکھ علی رضی اللہ تعالیٰ عنہس، ژٕ کر سا آرام میٲنِس بسترِ مبارکس پٮ۪ٹھ، تِکیازِ مےٚ چھِ مکہ کٮ۪ن لوٗکن ہٕنٛدۍ امانت کینٛہہ حوالہٕ، تِم امانت واتنٲوزِ امانت دارن واپس۔ یہِ ٲس امانت دٲری رسول کریم علیہ الصلوۃ والسلام سٕنٛز۔ امانت دٲری چھِ مسلمان سٕنٛدِ کردارُک لازمی جُز۔ مومنیٖنن ہٕنٛدٮ۪ن صفتن منٛز گٔنٛزرٲو رب العالمیٖنن امانت دٲری اکھ چیٖز۔ والذین هم لأماناتهم وعہدهم راعون۔ مومن چھُ امانت دار آسان، مومن چھُ عہدُک پابند آسان۔ مومن ہیٚکہِ نہٕ زانٛہہ تہِ بے ایمان ٲسِتھ، مومن ہیٚکہِ نہٕ زانٛہہ تہِ وعدٕ خلاف ٲسِتھ۔ مومن چھُ امانت دار آسان، مومن چھُ عہدُک پابند آسان۔ ییٚلہِ امانت دٲری تھوٚد وۄتھِ، رسول کریم علیہ السلامو فرمو، تمہِ پتہٕ کٔرۍزیو قیامتُک انتظار۔ کتہِ چھِ آز امانت دٲری سٲنِس معاشرس منٛز؟ یۄس امانت دٲری مسلمان سٕنٛدِ کردارُک لازمی جُز اوس، آز چھُ مسلمان ساروی کھۄتہٕ زیادٕ بے ایمان، ساروی کھۄتہٕ زیادٕ بددیانت۔ أسۍ ہٮ۪کو أکِس غٲرس پٮ۪ٹھ بھروسہٕ کٔرِتھ، مگر أکِس مسلمانس پٮ۪ٹھ ہٮ۪کو نہٕ بھروسہٕ کٔرِتھ۔ مسلمان چھُ دھوکہٕ دِوان، حالانکہ مومن ہیٚکہِ نہٕ دھوکہٕ دِتھ۔ مسلمان چھُ بددیانتی کران آز، حالانکہ مومن ہیٚکہِ نہٕ بددیانت ٲسِتھ کینٛہہ، ہیٚکہِ نہٕ مومن بددیانت ٲسِتھ۔ یہِ کٔر قیامت کیو نشٲنیو منٛز اکھ نشٲنی بیان رسول کریم علیہ الصلوۃ والسلام۔ أتھۍ بخاری شریفس اندر چھُ رسول کریم علیہ السلام فرماوان، راوی حدیث چھُ حضرت انس ابن مالک رضی اللہ عنہ۔ تِمو فرمو، ان من اشراط الساعة، فرموکھ، تۄہہِ چھِ پتہ قیامت کیو نشٲنیو منٛز کینٛہہ نشٲنی کیٛاہ چھِ؟ امہِ پتہٕ فرموکھ، ان یرفع العلم ویثبت الجہل ویشرب الخمر ویظہر الزنا۔ اتھ حدیثس منٛز کرکھ قیامت چہِ ژور نشٲنی بیان۔ ہۄتھ حدیثس منٛز ووٚنُکھ امانت دٲری وۄتھِ تھوٚد، نااہل یِیَن ذمہ دار بناونہٕ۔ یتھ حدیثس منٛز کوٚرُکھ بیان قیامت چہِ ژور نشٲنی۔ گۄڈنِچ، ان یرفع العلم۔ فرموکھ، علم تُلہِ وۄنۍ اللہ تعالیٰ تھوٚد۔ علم تھوٚد وۄتھنہٕ نِش چھُ مُراد، یِم عالم آسن، تِہُنٛد سیٖنہٕ کرِ اللہ تعالیٰ تنگ۔ تِم یہِ ونان آسن، تتھ پٮ۪ٹھ عمل آسن نہٕ کران، تِہُنٛد سیٖنہٕ کرِ اللہ تعالیٰ تنگ۔ یہِ چھُ علم وۄتھنہٕ نِش مُراد۔ بیٛاکھ مُراد، عالمس آسہِ رۄبن علم کٲفی دیُتمُت، مگر عمل آسہِ نہٕ کِہیٖنۍ۔ امیُک مطلب گوٚو، یُس أمِس علم رۄبن دیُتمُت آسہِ، یہِ علم آسہِ ضایع، یہِ علم آسہِ رائیگاں۔ کیازِ ییٚلہِ نہٕ علمس پٮ۪ٹھ عملٕے آسہِ، سُہ علم چھُ ضایع۔ عبداللہ ابن مسعود چھُ اوے فرماوان رضی اللہ تعالیٰ عنہ، دپان، ییٚلہِ أسۍ 10 آیتہٕ پران ٲسۍ قرآن مجید چہِ با محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتام ٲسۍ نہٕ کٔہِم آیت پران، یوٚتام نہٕ یِم 10 آیتہٕ ٲسۍ یاد کران، یِمن 10 آیتن ہُنٛد معنی ٲسۍ سمجھان، یِمن 10 آیتن پٮ۪ٹھ ٲسۍ عمل کران، ادٕ ٲسۍ کٔہِم آیت پران حضرات صحابہ رضوان اللہ علیہم۔ یا صحابن متعلق چھُ، کنا نستعین بحفظ الحدیث بالعمل به۔ تِم ٲسۍ حدیث کران یاد، حدیثس پٮ۪ٹھ عمل کٔرِتھ۔ تِم ٲسۍ نہٕ صرف سٲنۍ پٲٹھۍ زبٲنۍ حدیث کران یاد، عمل نہٕ کُنے۔ تِم ٲسۍ حدیث کران یاد، حدیثس پٮ۪ٹھ عمل کٔرِتھ۔ تِم ٲسۍ حدیثس پٮ۪ٹھ عمل کران، حدیث اوس پانے روزان یاد۔ علم چھُ از تہِ واریاہ، مگر عمل چھِ کم۔ قیامت کیو نشٲنیو منٛز رۄب تُلِوٕ علم تھوٚد۔ امہِ نِش چھُ مُراد عالمس کرِ رۄب سیٖنہٕ تنگ، یہِ پرِ واز کٲفی مگر عمل آسٮ۪س نہٕ۔ امہِ نِش چھُ مُراد علماہن سپدِ انتقال، علماء گُزرن، وفات سپدِ کثرت سان علماہن ہٕنٛز، اور علماء ترٛاوٮ۪ن نہٕ پنٕنۍ جانشین پتھ کُن۔ یۄس سۄ خلا گژھِ، یۄس سۄ گیپ گژھِ عالم گُزرنہٕ سۭتۍ، سۄ خلا، سۄ گیپ ہیٚکہِ نہٕ پوٗرٕ کٔرِتھ، سۄ کمی ہیٚکہِ نہٕ پوٗرٕ کٔرِتھ کٕہٕنۍ۔ از چھُ عالم مران، عالمس پتہٕ کنہِ چھُنہٕ عالمہٕ سُنٛد جانشین کھڑا آسان۔ تیٚلہِ گُزریو شیخ الاسلام امام ابن تیمیہ رحمہ اللہ۔ پتہٕ ٲس علماہن ہٕنٛز اکھ چین کھڑا کٔرِتھ۔ پتہٕ اوس تٔمۍ سُنٛد شاگرد رشید حافظ ابن القیم رحمۃ اللہ۔ اکھ عالم اوس گُزران، أمِس کھۄتہٕ بوٚڑ اوس وۄتھان بیٛاکھ عالم۔ سُہ عالم اوس گُزران، تٔمِس کھۄتہٕ بوٚڑ اوس وۄتھان بیٛاکھ عالم۔ اُستادو چھَنہٕ تیٖژ محنت کٔرمٕژ پوٚت کالہِ کینٛہہ، ییٖژاہ محنت پتہٕ تِہنٛدیو شاگردو، ییٖژاہ محنت تِہنٛدیو شاگردو کٔر۔ امام ابو حنیفہ رحمہ اللہ ٲسۍ زٕ شاگرد رشید، زٕ شاگرد ٲسۍ، امام ابو یوسف تہٕ حسن شیبانی رحمہم اللہ۔ ییٖژ نہٕ امام صٲبن محنت کٔر، تمہِ کھۄتہٕ زیادٕ محنت کٔر تِہنٛدیو شاگرد رشیدو۔ عالم اوس پانس پتہٕ کنۍ جانشین تراوان۔ از چھُ عالم گُزران، عالمس پتہٕ کنۍ چھُنہٕ أمۍ سُنٛد جانشین نظرِ گژھان۔ علم تُلہِ اللہ تعالیٰ تھوٚد۔ جہالت گژھِ عام، جہالتُک ظہوٗر گژھِ۔ جٲہِل یِن تصور کرنہٕ، یِم چھِ علماء۔ علماء یِن رد کرنہٕ، جٲہِل یِن ممبر و محرابٕچ زیٖنت بناونہٕ، یِمن نِش یی علم رٹنہٕ۔ نتیٖجہٕ نیرِ، نبی علیہ السلامو فرمو، یِم گژھن پانہٕ تہِ گُمراہ، یُس یِمن نِش علم بوزِ، تِم تہِ گژھن۔ یِم آسن فتوا دِوان، تمہِ فتوا سۭتۍ آسہِ فساد پھٔہلان، تتھ فسادس منٛز آسن یِم عالم پانہٕ تہِ ہٮ۪نہٕ یِوان، اور یِم تتھ فتواہس پٮ۪ٹھ عمل آسن کران، تِم تہِ آسن تتھ فسادس اندر ہٮ۪نہٕ یِوان۔ اور امِچ مثال چھِ برونٛہہ کنہِ از۔ علماء ترٲیِتھ چھِکھ أسۍ بوزان، every Tom, Dick and Harry چھِکھ أسۍ بوزُن کران پسند، مگر علماہن ہُنٛد چھُنہٕ بوزُن پسند کران۔ از چھِنہٕ أسۍ عالمن ہُنٛد بوزُن پسندٕے کران۔ علم وۄتھِ تھوٚد، جہالتُک ظہوٗر گژھِ۔ یِم کَرِ زٕ نِشٲنی بیان رسول کریم علیہ السلام۔ وَيُشْرَبَ الْخَمْرُ، شراب چیوٚن گژھِ عام۔ یہِ ہسا چھِنہٕ پیشن گویی کٔرمٕژ رسول کریم علیہ السلام۔ شراب چیوٚن گژھِ عام، یِتھ پٲٹھۍ ترٛیش چھِ چٮ۪نہٕ یِوان، یِتھَے پٲٹھۍ یی شراب چٮ۪نہٕ۔ بازرن منٛز آسہِ ننہِ وان شراب کٕننہٕ یِوان، ننہِ وان آسہِ چٮ۪نہٕ یِوان، ننہِ وان آسہِ امیُک کاروبار کرنہٕ یِوان، ننہِ وان آسہِ امیُک منافہٕ کھٮ۪نہٕ یِوان۔ از وٕچھِو تُہۍ سانٮ۪ن بازرن ہٕنٛز حال۔ از چھُ ننہِ وان شراب چٮ۪نہٕ تہِ یِوان، کٕننہٕ تہِ یِوان، امیُک نفع کھٮ۪نہٕ تہِ یِوان۔ کٕنن وٲلۍ تہِ ٲسی، چٮ۪نہٕ وٲلۍ تہِ ٲسی، ہٮ۪نہٕ وٲلۍ تہِ ٲسی، مگر بلیم کرو کٕمن؟ دپو غٲر چھِ خراب، یہوٗدو تہٕ نصاراو تُل فساد، پننِس اتھ فسادس کُن چھےٚ نظر۔ کار کرو پانہٕ، ذمہٕ کھالو بیٚین۔ غلطی کرو پانہٕ، بلیم کرہون بیاکھ۔ یہِ چھُ اَسہِ پرٛون، اَسہِ کٲشرٮ۪ن عادت۔ أسۍ چھِ خطا کران پانہٕ، بارِ کھالان بیٚیِس۔ اَسہِ وٕڑٲے پٔتمِس ہفتس منٛز کٔشیٖرِ اندر، یۄس کٔشیٖر تقریباً چھِ ییٚتہِ غُربت وُنہِ تہِ 5 پٮ۪ٹھ 10%۔ عام انسان سُنٛد یُس لِوِنٛگ، یُس نا سٹینڈرڈ آف لِوِنٛگ یتھ أسۍ ونان چھِ، سُہ چھُ تقریباً نارمل۔ ییٚتہِ چھُ یِہوٚے پنُن ہاکھ بتہٕ کھٮ۪تھ چھُ انسان گُزار کران۔ گُزار کرُن تہِ چھُ وٕنکیٚس، ییٚمِس عیال بوٚڑ پہم آسہِ، أمِس چھُ گُزار کرُن تہِ مُشکل۔ کیازِ دۄن نفرن گژھن زٕ نفر زیننس آسٕنۍ۔ سُہ مۄکلیو سُہ وقت ییٚلہِ دۄن نفرن اکھ نفر اوس زیننس آسان۔ از چھِنہٕ دۄن پوشن زٕ نفر زینن وٲلۍ۔ أسۍ چھِ تیٖتۍ بیوقوٗف تہٕ تیٖتۍ احمق بنان بار بار۔ بار بار چھِ أسۍ دھوکہٕ کھٮ۪وان۔ پٔتمے ہفتہٕ وُڑٲے اَسہِ 59 کرور رۄپیہِ۔ 59 کرور رۄپیہِ وُڑٲے اَسہِ پٔتمے ہفتہٕ۔ اور یِژھٕ رۄپیہِ چھِ أسۍ دۄہے وُڑاوان۔ یہِ چھَنہٕ کانٛہہ نٔو کتھ کینٛہہ۔ بہٕ اوسُس اوترٕ أکِس ریسرچس پٮ۪ٹھ بِہِتھ۔ قریباً قریباً چھُ پرٛٮ۪تھ دۄہ کٔشیٖرِ منٛز مُختٔلِف قٕسمہٕ کٮ۪ن ایپلیکیشنن پٮ۪ٹھ کرور بوٚد رۄپیہِ زار لگان۔ کرور بوٚد رۄپیہِ زار لگان۔ کرور بوٚد رۄپیہِ چھِنہٕ أسۍ تباہ ژھٕنان کٔرِتھ، مگر خطا کھالو نیٚبرِمِس یہوٗدِس، خطا کھالو نیٚبرِمِس عیٖسٲیِس تہٕ غٲر مُسلِمس۔ پننہِ بیٚبہِ ہٮ۪مو نہٕ مُشُک، پننہِ بیٚبہِ ہٮ۪مو نہٕ مُشُک کینٛہہ، أسۍ کتہِ چھِ؟ خطا کھالو، تقصیٖر کھالو وۄپرس۔ پننِس پانس ہٮ۪مو نہٕ سام کینٛہہ، پانس ژٕ کتہِ؟ قرآنِ مجیدن کوٚر بیان، یُس زن زار تہٕ شراب چھُ، اتھ منٛز چھُ قلیل نفع تہِ، مگر امیُک نفع یُس زن چھُ، سُہ چھُ کم، امیُک نۄقصان چھُ زیادٕ۔ یتھ چیٖزس منٛز نۄقصان غٲلب آسہِ، شریعت چھُ دپان، اتھ قریب تہِ مہ گژھ، اتھ منٛز چھُ نۄقصان غٲلب۔ زارس منٛز چھُ نۄقصان غٲلب۔ مےٚ ونیاو امہِ برونٛہہ تہِ ییٚتھۍ سٹیجس پٮ۪ٹھ، زارس اندر یۄس خرٲبی چھےٚ نا، زار چھُ انسانس منٛز حد درجہٕ لالٕچ پٲدٕ کران۔ تی گوٚو ہُمن سانٮ۪ن باین تہٕ بیٚنٮ۪ن۔ یِمو ووٚن، 20 دۄہن منٛز گژھن 2 لچھن 4 لچھ، 4 گژھن 8 لچھ، 8 گژھن 10 لچھ۔ قسم چھُ رۄبہٕ سُنٛد، پننہِ بستی ارد گرد دوڑٲوزیو نظر، پننٮ۪ن بستین کُن وٕچھزیو، پننٮ۪ن شہرن کُن وٕچھزیو۔ یُس تہِ زار گِنٛدن وول اوس پتھ کُن یا چھُ، تٔمۍ چھا زانٛہہ ترقی کٔرمٕژ؟ زٕہٕنۍ کرِ نہٕ سُہ ترقی۔ سُہ گژھِ دۄہ کھۄتہٕ دۄہ پتھ، دۄہ کھۄتہٕ دۄہ گژھِ تٔمۍ سٕنٛدِ زندگی منٛز برکت ختم، سکوٗن ختم، ترقی کرِ نہٕ۔ زٲرۍ چھُنہٕ زانٛہہ کران ترقی، کیازِ قرآنِ مجیٖد چھُ ونان۔ زار چھُ انسانس منٛز حد درجہٕ لالٕچ پٲدٕ کران۔ یہِ زٲرۍ چھُ سمجھان، بہٕ کرٕ سورُے مال ہڑپ، یہِ سورُے مال سمیٹہٕ بہٕ پانس نِش۔ نتیٖجہٕ چھُ نیران، أمِس چھُنہٕ حٲصِل گژھان۔ شراب چھُ حد درجہٕ مستی انسانس منٛز کھالان۔ انسانس چھِ یِژھ مستی کھسان، أمِس چھُنہٕ پتہٕ امتیازٕے روزان، موج کیٛاہ تہٕ بیٚنہِ کیٛاہ تہٕ گرٕ واجِنۍ کیٛاہ۔ أمِس چھُ امتیاز راوان۔ اوے کٔرۍ شریعتن دۄنوَے چیٖز حرام، زار تہِ حرام، شراب تہِ حرام۔ ژٕ دپہِ ہے زارس پٮ۪ٹھ بہٕ زینہٕ 2 لچھن 4 لچھ، پتہٕ کرٮ۪کھ وۄنۍ وِلا تہٕ پتہٕ دِیَکھ بٕتھِ بٕتھِ تہٕ پلو ژٹٮ۪کھ، یہِ کیٛاہ گوٚو؟ زارُک اختتامٕے چھُ موت آسان۔ امیُک ابتدا چھُ میوٗٹھ آسان، مگر امیُک اختتام چھُ موت آسان۔ تی گوٚو تِمن سانٮ۪ن باین تہٕ بیٚنٮ۪ن۔ امیُک ابتدا اوس میوٗٹھ، تِمن باسیو اسہِ میلہِ نفع، مگر اختتام اوس موت۔ یہِ پتھ کُن گژھان آو، تی گوٚو تِمن تہِ۔ یشرب الخمر۔ أسۍ چھِ شراب یہِ کثرت سان چٮ۪وان، اتھ پٮ۪ٹھ یی پونٛسہٕ تِتھے پٲٹھۍ وٕڑاونہٕ، یِتھ پٲٹھۍ أسۍ پننِس نان و نفقہس پٮ۪ٹھ چھِ پونٛسہٕ وٕڑاوان۔ شرابس پٮ۪ٹھ چھُ کثرت سان پونٛسہٕ ییٚتہِ خرٕچ یِوان کرنہٕ، مگر پرٛژھ گٲر اتھ تُلن وول چھُنہٕ، پرٛژھ گٲر تُلن وول چھُنہٕ۔ ییٚتہِ چھُنہٕ مول زانان وۄنۍ مُنٲسِب پننِس بچس ونُن، ہو، ژٕ کتہِ چھُکھ آسان شام پتہٕ؟ ہے، مےٚ ہسا آیہِ چٲنۍ شکایت، ژٕ چھُکھ غلط مجالسن منٛز آسان۔ مےٚ ہسا آیہِ چٲنۍ شکایت، ژٕ چھُکھ شراب چٮ۪ن مجلسن منٛز آسان، زار چٮ۪ن مجلسن منٛز آسان، ژٕ چھُکھ چرسہٕ پِنجن پٮ۪ٹھ آسان۔ مےٚ ہسا چھِ چٲنۍ شکایت۔ مول تہِ چھُنہٕ وۄنۍ یہِ مُنٲسِبٕے سمجھان، دپان، ہے، وۄنۍ چھےٚ مے، وۄنۍ پرٛژھ بہٕ پننِس بچس۔ مول تہِ چھُنہٕ مُنٲسِبٕے سمجھان۔ نبی کریم صلی اللہ علیہ وسلم فرموو، شراب ییٖوٕ آبٕکۍ پٲٹھۍ چٮ۪نہٕ، کثرت سان یی شراب چٮ۪نہٕ۔ کوچن گلین منٛز گژھان انسان، شراب بوتلہٕ پتھر آسان، بازرن منٛز نیران، شراب بوتلہٕ پتھر آسان، پارکن منٛز گژھان، شراب بوتلہٕ پتھر آسان۔ چنہٕ وٲلۍ تہِ أسی، ہٮ۪نہٕ وٲلۍ تہِ أسی، خریدٲری تہِ کران أسی، کٕنن وٲلۍ تہِ أسی، نفع کھٮ۪ن وٲلۍ تہِ أسی، مگر بلیم کرو بیٚیِس۔ یہِ فرموو علامت قیامت منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، ویظہر الزنا۔ بیٚیہِ کوٚرُکھ بیان، زنا گژھِ وۄنۍ عام۔ قیامتس قریب گژھِ وۄنۍ زنا عام۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ از چھُ سٲنِس معاشرس منٛز زنا گوٚمُت عام۔ سٲنِس معاشرس منٛز چھُ زنا گوٚمُت عام، بدکٲری گٔمٕژ عام، بد اخلٲقی گٔمٕژ عام۔ نہ چھُ کورِ حیا، نہ چھُ لڑکن حیا، نہ چھُ زِٹھٮ۪ن سُہ وقار روٗدمُت، نہ چھِ کٲنٛسہِ ہن سۄ شفقت روٗزمٕژ۔ ختم چھُ گوٚمُت سون معاشرٕ، کھوکھلہٕ چھُ گوٚمُت سون معاشرٕ۔ وۄنۍ چھُ کُستام چیٖز اَسہِ وُنہِ زِندٕ تھٲوِتھ، کُستام چیٖز چھُ اَسہِ وُنہِ گرو منٛز کڑان۔ نتہٕ یہِ سون تہذیٖب اوس، یہِ سون کلچر اوس، خصوٗصاً ونہٕ بہٕ کٲشِر قومُک یُتھ تہذیٖب اوس، یہِ أسۍ کِتابن منٛز چھِ پران۔ حیا اوس۔ اللہ تعالیٰ سُنٛد چھُم قسم، مےٚ چھِ نٲنۍ پٔتِم 2 ؤری ہٮ۪تھ أکسٕے جایہِ بسترس منٛز۔ اللہ تعالیٰ سُنٛد چھُم قسم، رۄب چھُسن گواہ بنٲوِتھ ونان تۄہہِ۔ 100 آسہِ تٔمِس وٲنٛس۔ سۄ نٲنۍ چھَنہٕ مےٚ یَتھ حالتس منٛز تہِ دِوان کمرس منٛز ترنَے، دپان مےٚ چھُ منٛزٕ آسان کلہٕ پٮ۪ٹھ ڈُپٹہٕ ووٚتھمُت بۄن۔ سۄ ٲسۍ نہٕ یوٚتَن ترنَے۔ دپان مےٚ چھُ گژھان حیا۔ سۄ چھَنہٕ پانہٕ ہٮ۪کان واش روٗم نیٖرِتھ کینٛہہ، تٔمِس چھِ میٲنۍ والدہ کڑان واش روٗم۔ اللہ تعالیٰ سُنٛد چھُ مےٚ قسم، بہٕ چھُس کِچنس منٛز آسان بِہِتھ، منٛزٕ چھِ میٲنۍ موج یِوان، سۄ چھِ تھاوان دروازٕ گۄڈٕ بنٛد، دپان، یہِ چھِ دپان، بہٕ نیرٕ ہا واش روٗم، ژٕ کڑکھ مےٚ کھۄنہِ، مگر یہِ چھُ اتٮ۪ن بِہِتھ، مےٚ چھُ گژھان حیا۔ سون تہذیٖب اوس حیا، سون تہذیٖب اوس رُت کردار، رٕتۍ اخلاق، مہمان نوٲزی، محبت، اخوت، برادری پانہٕ ؤنۍ۔ کتہِ چھِ محبت، اخوت، برادری پانہٕ ؤنۍ؟ بوے بٲے سُنٛد دُشمن، مول نیٚچی سُنٛد دُشمن تہٕ نیٚچوٗ مٲلۍ سُنٛد دُشمن۔ بٲیِس تہٕ بیٚنہِ درمیان تضاد، ہمسایس ہمسایس سۭتۍ تضاد، رشتہٕ دارس رشتہٕ دارس سۭتۍ تضاد۔ 10 پھٕٹۍ دیوار کھٲلۍ اَسہِ، ہمسایس گژھِ نہٕ نظر پیٚنہِ۔ ہمسایہِ گُزران صُبحن تام چھَنہٕ خبرٕے لگان ہمسایہِ چھُ گُزریومُت کالہٕ۔ سون تہذیٖب اوس نہٕ یہِ کینٛہہ، سون تمدُن اوس نہٕ یہِ کینٛہہ۔ مۄکلیو اَسہِ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن اندر تہِ یہِ چیٖز۔ آہستہٕ آہستہٕ ہیوٚتُن اَتھ تہِ جنازٕ وۄتھُن۔ وۄنۍ چھُ کُنہِ حدس تام کینٛہن جاین چھُ وُنہِ گامن منٛز، شہرن منٛز کُنہِ کُنہِ جایہِ چھُ وُنہِ یہِ زِندٕ یہِ چیٖز، مگر باسان چھُ مستقبل تمیُک تہِ خطرس منٛزٕے۔ اکھ دورٕ واتہِ، کٲنٛسہِ آسہِ وۄنۍ میت گُزران گرِ، تٔمِس آسہِ پانے پننہِ کھٮ۪ن چٮ۪نُک انتظام۔ کٲنٛسہِ گُزرِ میت گرِ، تٔمِس آسہِ پانے اہتمام کرُن ییٚمہِ چیٖزُک کہِ مےٚ چھُ قبر تہِ کھنٕنۍ وۄنۍ پانے۔ یِم چھِ حالت وٕنکیٚس۔ زنا عام، بدکٲری عام، بے حیٲیی عام، بد اخلٲقی عام۔ مول نہٕ کران گوار کورِ پرٛژھُن کہِ کوٗرِ ژٕ کوٚت گژھان آتھوارِ دۄہ۔ مول نہٕ کران گوار پرٛژھُن نیٚچوِس گوٚبرٕ ژٕ کوٚت نیران پرٛٮ۪تھ آتھوارِ۔ میٲنِس بٲیِس چھُ اکھ آتھوار گُلمرگہِ، بیٛاکھ آتھوار گٔے پہلگام، بیٛاکھ آتھوار گٔے ڈکسُم، بیٛاکھ گٔے کۄکرناگ تہٕ اچھول، بیٛاکھ گٔے ویرناگ تہٕ سِنتھن ٹاپ۔ یی چھُ سون پروگرام آسان۔ أسۍ کٔریا رۄبن اَمے موٗجوٗب پٲدٕ کہِ زندگی کرو أسۍ یِمنٕے چیٖزن منٛز ضایع؟ نیٖہُکھ سانہِ بیٚنہِ، اکھ آتھوار گٔے أکِس جایہِ، بیٛاکھ گٔے بیٚیِس جایہِ۔ مٲلِس وَنو، دَپان، ہے، یہِ چھُ وٕنکیٚس وقتٕے یُتھُے، وۄنۍ کیٛاہ وَنو کورِ؟ پتہٕ ییٚلہِ کوٗر تہٕ لڑکہٕ چھُ پانہٕ ؤنۍ گُل کھِلاوان، مٲلِس چھِ نَس ژھٮ۪نان محلس منٛز، علاقس منٛز ییٚلہِ عزتُک دستار چھُ مٲلِس بۄن وسان، پتہٕ چھُ سُہ واے وِلہ کران، پچھتاو کران، مگر پتہٕ چھُنہٕ پچھتاو کرنہٕ سۭتۍ فٲیدٕ میلان أمِس۔ پتہٕ چھُ سُہ مولوی صٲبن نِش یِوان، وۄنۍ دیٖتو حل۔ پتہٕ چھُ مولوی صٲبن نِش اکوے حل، اتھ چھُ حل یُتُے، پنُن پان چھُے بچاوُن، عزت چھُے بچاوُن، پنُن تہٕ پننہِ عیالُک، گژھ ژوٗرِ ژھیٚپہِ کرُکھ کُنہِ جایہِ نکاح جلدی منٛز۔ تِتھے پٲٹھۍ ہیٚکہِ عزت بٔچِتھ، وقار بٔچِتھ۔ اگر مٲلۍ آسہِ ہے ابتداہس منٛزٕے ہُہ تربیت کٔرمٕژ، دیٖنی خطوٗطن پٮ۪ٹھ، دیٖنی اصوٗلن پٮ۪ٹھ بچن تربیت کٔرمٕژ، یہِ دۄہ پیٚیہِ ہے نہٕ مٲلِس پتہٕ وٕچھُن۔ زنا عام۔ 99% چھِ لڑکہٕ تہٕ کورِ گژھان یِمن پکنک سپاٹن پٮ۪ٹھ، اللہ تعالیٰ سُنٛد قسم، 90 پٮ۪ٹھ 99% کورِ تہٕ لڑکہٕ گژھان امے غرضہٕ، صرف بدکٲری، بے حیٲیی، بد اخلٲقی۔ نہ حظ، أسۍ ہے وٕچھان، أسۍ ہے گژھان یِمن جاین۔ وۄنۍ چھُ 1% تیُتھ تہِ آسان یُس یِمن جاین گژھِ، ییٚمِس ہۄہے چھُ مقصد، لآیات لأولی الالباب۔ ییٚمِس تفکر چھُ مقصد، سُہ چھُ 1%۔ باقٕے گٔے یِہوٚے دربٕدٔری۔ زِنا گوٚو عام۔ کثرت گٔے زِنہٕچ، بدکٲری ہٕنٛز۔ وۄنۍ چھُنہٕ بیٚیہِ زِنا اَکے طریٖقہٕ گژھان کینٛہہ۔ جدیٖد دورس منٛز چھِ جدیٖد چیلنج تہِ۔ جدیٖد دورس منٛز چھِ جدیٖد چیلنج تہِ أکِس اِنسانس۔ ییٚتہِ ٹیکنالوجی سٲنۍ زندگی آسان کٔر، تتہِ چھُ ٹیکنالوجی کینٛہہ ڈِمیرِٹس تہِ، أمۍ بنٲو سٲنۍ زندگی أجیرن تہِ۔ تلہٕ حظ موبایل نِیِو أکِس جوانس، سُہ گژھِ سیوٚد پاگل شام تام اگر نہٕ تٔمِس فون دِمو۔ ٹیکنالوجی ٲس ٹھیٖک، مگر أمۍ کٔر زندگی سٲنۍ تباہ تہِ کُنہِ حدس تام۔ اوٚتام ٲس بدکٲری ہُتھے پٲٹھۍ گژھان، امہِ خٲطرٕ گوٚژھ آسٕنۍ پرایویسی، کمرٕ گوٚژھ آسُن تہٕ گٔیاے بدکٲری۔ مگر وۄنۍ چھُ جدیٖد دورس منٛز واریاہن چیٖزن اَسہِ ہٮ۪س کرُن۔ وۄنۍ چھُ نیٚچوٗ گرِ اندر کنہِ بِہِتھ، مگر بدکٲری ہیٚکہِ 1000 دٔدۍ کِلوٗمیٖٹر دوٗر تام کٔرِتھ۔ وۄنۍ چھُ فونس پٮ۪ٹھٕے بدکٲری۔ واللہ چھِ مےٚ واریاہ مالیو تام یہِ شکایت کٔرمٕژ۔ اِوٕن دو کینٛہو مالیو کٔر بٔچِیَن تام ہٕنٛز شکایت کہِ اَسہِ چھِ بٔچی وٕنکیٚس، تِم حظ چھِ ٹریک پٮ۪ٹھ ڈیویٹ گٔمٕژ۔ اَسہِ چھِ لٔڑکہٕ وٕنکیٚس ٹریک پٮ۪ٹھ ڈیویٹ گٔمٕتۍ۔ اَسہِ چھُ مسعودہ فاؤنڈیشن چھِ شاید سرینگرس منٛز چلان۔ تِمن ٲسۍ اوترٕ کاؤنسلنگ کلاس مُختٔلِف علاقن منٛز کٔرۍ تِمو، پہلگام کِنۍ کٔرۍ تِمو، اپٲرۍ مُختٔلِف جاین کٔرۍ تِمو کاؤنسلنگ کلاسز کورٮ۪ن تہٕ لڑکن ہٕنٛدِ خٲطرٕ۔ پتہٕ سمکھیو مےٚ تمیُک برادر اکھ، یُس اتھ منٛز کلیدی کردار اوس کران ادا۔ دوٚپُن، مبشر صٲب، امِچ چھِ واریاہ ضروٗرت، امِچ حظ چھِ واریاہ ضروٗرت۔ دوٚپُن، اسہِ نِش آیہِ اوترٕ بٔچی اکھ، ییٚمِس اسہِ کاؤنسلنگ کٔر۔ دوٚپُن، اللہ تعالیٰ سُنٛد چھُ فضل، 3 ریٚتۍ گٔے سۄ بٔچی ٹھیٖک۔ دوٚپُن، حال حالٕے چھُ تٔمۍ بٔچی 12تھ کلاسس منٛز ڈسٹنکشن أنمٕژ۔ گرِکیو سوٗز پرنہٕ خٲطرٕ نٮ۪بر، بٔچی گٔے غلط تربیت، بٔچی آیہِ 5-6 ریٚتۍ گرٕ۔ دوٚپُن، أمۍ سٕنٛز موج چھِ وٕچھان، أمۍ سُنٛد رُجحان چھُنہٕ صحیح، أمۍ سُنٛد رُجحان چھُنہٕ، أمۍ سُنٛد ایٹیچیوٗڈ چھُ تھوڑا مُختٔلِف۔ مول موج چھُ پریشانٕے گژھان بچن ہٕنٛدِ باپتھ، یہِ چھِ پتہٕ الگ کتھ، بچہِ چھُ دِوان مٲلِس ماجہِ کھٔکھٕڑ وٕنکیٚس۔ دوٚپُن، موج گٔے أمِس پریشان، أمۍ تھوٚو 2-3 دۄہن نظر۔ دوٚپُن، نہ چھُ أمۍ سُنٛد کھٮ۪ن چٮ۪ن ٹھیٖک، نہ چھُ نِندٕر أمۍ سٕنٛز ٹھیٖک، نہ چھُ وۄتھُن بِہُن ٹھیٖک۔ ماجہِ تھوٚو 2-3 دۄہن نظر، موج چھِ شفیٖقٕے آسان، أمۍ ووٚن کورِ، ژےٚ چھُے کیٛاہ تام مسلہٕ، مےٚ وَن کیٛاہ دٔلیٖل، ژٕ چھَکھ صحت کِنۍ ٹھیٖک، ڈاکٹرس ہاوہوتھ۔ بہرحال مشورٕ آو کرنہٕ، یہِ تُجُکھ صُبحن زبردستی مٲلۍ ماجہِ، کھٲڑٕن گاڑِ، دوٚپُن، یہِ حظ واتنووُکھ ڈاکٹرس نِش۔ ڈاکٹرن دوٚپُکھ، ہے، تۄہہِ چھُو ژیر کوٚرمُت۔ یہِ بٔچی چھِ قریباً قریباً دۄہس ہیرویِن کران استعمال ساسہٕ بٔدِس رۄپیس۔ یہِ چھِ نشہٕ کران۔ دوٚپُن، پتہٕ ییٚلہِ بٔچی گرِکیو ووٚن دٔلیٖل کیٛاہ، تٔمۍ دوٚپ، مےٚ لٔج غلط کمپنی تتہِ۔ نبی صلی اللہ علیہ وسلمو فرمو، اوے، اکھ انسان چھُ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان۔ تُہۍ وٕچھِو دوست کُس بنٲیِو۔ انسان چھُ دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان۔ تُہۍ وٕچھِوُن دوست کُس بنٲیِہُن۔ سبحان اللہ، رسول کریم صلی اللہ علیہ وسلمس کیٛاہ وِجن اوسمُت۔ نفر چھُ دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ، یتھ پٮ۪ٹھ أمِس دوست، یہِ تہِ آسہِ لازمی طور تٔتھۍ پٮ۪ٹھ۔ تٔمۍ ووٚن، مےٚ لٔج کمپنی غلط، تِم ٲسۍ نشہٕ کران، مےٚ تہِ دیُت تِمو، بنٲوٕس بہٕ تہِ تِمو عٲدی، مےٚ تہِ لاریو یہِ نشہٕ۔ اور تٔمِس صاحبہٕ سُنٛد ونُن چھُ، چوٗنٛکہِ بذریعہ میٖڈیا واتہِ تٔمِس تام تہِ یہِ کتھ، تٔمِس میٲنِس بٲے سُنٛد ونُن چھُ، دوٚپُن، سۄ ٲس شۄنٛگن وِزن الپراکس کیٛاہ تام چھُ ٹیبلِٹ، 30 ٹیبلِٹ ٲس سۄ بیک وقت کھٮ۪وان نِندرِ باپتھ۔ یہِ ٲس بٔچی حالت گٔمٕژ۔ دوٚپُن، تَمے ساتہٕ کوٚر تِمو ایڈمِشن کینسل، تِمو دوٚپ، گۄڈٕ چھِ اَسہِ بٔچی بچاوٕنۍ۔ پرُن روٗد بالایہِ طاقٕے۔ دوٚپُن، کٔر اَسہِ تٔمِس 3 رٮ۪تن کاؤنسلنگ، آز چھِ 3 رٮ۪تۍ بعد سۄ سٲنۍ بٔچی ٹھیٖک۔ 3 رٮ۪تۍ بعد گٔے بٔچی ٹھیٖک۔ پننٮ۪ن بچن کٔرِو صحیح تربیت۔ ہے، زِنہُک ماحول چھُ گرُم، زِنہُک بازار چھُ گرُم۔ قرآن ونان، "ولا تقربوا الزنا"، اکھ گوٚو زِنا کرُن، بیٛاکھ گوٚو زِناہس گٔژھِو نہٕ نزدیٖک تہِ۔ "انه كان فاحشة وساء سبيلا"۔ یہِ چھو بے حیٲیی ہٕنٛز کٲم۔ عزتس چھِ تار تار کران، لڑپاڑ کران، سکوٗن ختم، اطمینان ختم۔ اضطرابی کیفیت چھِ أمِس نفرس پٲدٕ گژھان یُس بدکار آسہِ۔ نبی علیہ السلامو فرمو، ییٚلہِ زانی چھُ زِنا کران، ایمان چھُ أمۍ سٕنٛدِ دِلہٕ منٛز نٮ۪بر نیران، توٚتام چھُ کلس پٮ۪ٹھ آسان گردش کران، یوٚتام نہٕ یہِ توبہٕ کرِ اتھ زِناہس پٮ۪ٹھ، پتہٕ گژھِ نہٕ زِناہس قریب۔ یعنی أمۍ سُنٛد دِل چھُ ایمان نِشی خٲلۍ گژھان۔ ییٚلہِ یہِ زِنا چھُ کران، ایمانٕے چھُ دِلہٕ منٛز نٮ۪بر نیران۔ یوٗتاہ سنگیٖن گۄناہ چھُ زِنا کرُن۔ قیامتس قریب گژھِ زِنا کرُن تہِ عام۔ یُس آز گژھان چھُ فونن پٮ۪ٹھ، میسیجو ذٔریعہٕ، واٹس ایپ ذٔریعہٕ، فیس بُک ذٔریعہٕ، انسٹا ذٔریعہٕ، زِنا گژھِ عام۔ ہوش تھٲیِو پننٮ۪ن بچن۔ یہِ نہٕ پننٮ۪ن بچن اتھ بے حیٲیی ہٕنٛزِ کامہِ دِیِو نزدیٖک گژھنہٕ۔ علامتِ قیامت منٛز چھُ یہِ تہِ فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھے پٲٹھۍ فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، تۄہہِ چھِ معلوم قیامت برونٛہہ یِم علامات ظٲہِر گژھن، تِمو علاماتو منٛز کیٛاہ چھُ بیٛاکھ اکھ علامت؟ رسول کریم علیہ السلامو فرمو، قیامت کیو علاماتو منٛز چھُ اکھ علامت قطع رحمی، رشتہٕ گژھن ختم۔ ماسہِ ہٕنٛدِس رشتس آسہِ نہٕ اہمیت، پۄپھِ ہٕنٛدِس رشتس آسہِ نہٕ کِہیٖنۍ اہمیت۔ لڑکہٕ تہٕ کوٗر آسہِ ونان، ماس کٔژ گٔے، پۄپھ کٔژ گٔے، پِتٕر کیٛاہ گوٚو؟ امہِ برونٛہہ تہِ ووٚن مےٚ، ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس درس دِوان۔ ابو ہریرہ چھُ درس دِوان۔ درسس دوران ووٚن، فرمووُکھ، ییٚمِس صاحبس رشتہٕ منٛز کانٛہہ رشتہٕ دار آسہِ، سُہ نیرِن میانہِ مجلس منٛز نٮ۪بر، تٔمِس چھُنہٕ درس بوزنُک کانٛہہ حق۔ اتہِ ووت شخص اکھ تہٕ یہِ درٛاو ژھۄپہٕ کٔرِتھ۔ یہِ گوٚو سیوٚدُے پننہِ پۄپھِ نِش، أمِس ٲس پۄپھ پنٕنۍ ناراض۔ یہِ گوٚو پۄپھِ نِش، دروازٕ وویُن، پۄپھ درٛایہِ نٮ۪بر۔ أمۍ کوٚر پۄپھِ زارٕ پار، دوٚپنس، "پوٗپھی جان، مےٚ کر معاف، ژےٚ تہٕ مےٚ اوس پانہٕ ؤنۍ گِلہٕ، مےٚ دِ معٲفی۔" دوٚپنس، "از کِتھ پٲٹھۍ وارہے کٲلۍ ژٕ معٲفی منٛگان؟" دوٚپنس، "بہٕ حض وَنَے پوٚز، بہٕ اوسُس ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛدِ مجلسہِ منٛز بِہِتھ، بہٕ اوسُس درس بوزان۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ ووٚن دورانِ درس، ییٚمِس رِشتہٕ چھُ ناراض، تٔمِس چھُنہٕ میون درس بوزنُک حق، سُہ نیرِن ییٚتہِ۔" دوٚپنس، "گژھ وۄنۍ پرٛژھ ابو ہریرہ رضی اللہ عنہس، ژےٚ کیٛازِ ووٚنُتھ یہِ؟" ابو ہریرہس نِش آو، دوٚپُن، "تۄہہِ کیٛازِ حض ووٚنوٕ ییٚمِس رِشتہٕ ناراض، سُہ مہٕ بوٗزنٕے میون درس، سُہ نیرِن؟" دوٚپنس، "مےٚ چھُ بوٗزمُت، فرموو پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، ژٔنٛدٕروار تہٕ برٛٮ۪سوار چھُ رۄب نامے اعمال کھالان۔ رۄب چھُ نامے اعمال بنٛدٕ سٕنٛدِ وٕچھان، بٔنٛدیَن ہٕنٛدِ وٕچھان۔ اگر ژٔنٛدٕروارِ دۄہ نامے اعمال سون کھوٚت، اتھ نامے اعمالس منٛز اوس کہِ أمِس چھُ ماس ناراض، پۄپھ ناراض، بوے ناراض، مول ناراض، موج ناراض، رۄب چھُ یہِ نامے اعمال تھاوان بنٛد، یہِ تھٲیِو سا پینڈنگ برٛٮ۪سوارِ تام یہِ نامے اعمال۔ اگر برٛٮ۪سوارِ تام أمۍ یِم رٲضۍ کٔرۍ تہٕ ٹھیٖک، اگر نہٕ کٔرِن، رۄبہٕ سٕنٛدِ رحمت نِش یہِ نا اُمید، أمۍ سٕنٛدِ مغفرت نِش یہِ نا اُمید۔" ابو ہریرہن دوٚپُس، "اوے ووٚن مےٚ، یہِ چھُ فرمومُت رسول کریم۔" رشتہٕ ژھیٚنن پانہٕ ؤنۍ، رشتن ہٕنٛز اہمیت گژھِ ختم۔ آز چھُس بہٕ وٕچھان، پِتٕر چھِنہ پانہٕ ؤنۍ، پِترٕ سُنٛد رشتہٕ چھُ واریاہ ختم گوٚمُت ییٚتہِ۔ کیٛازِ پِتُر چھُ ییٚتہِ ساروی کھۄتہٕ بوٚڑ دُشمن باسان۔ گرس منٛز گوٚو مسلہٕ کینٛہہ، گایہِ گٔے پرابلم، گاو گٔے بِہِتھ، یہِ تہِ کھالن بایر، دَپن پِترس آو نہٕ خۄشی، أمۍ کوٚر سحر۔ کوٗر گٔے نہٕ پاسٕے، أمۍ کٔر نہٕ محنتٕے، نیٚچوٗ گوٚو فیل 10تھس 12تھس، یہِ تہِ کھسہِ پِترسٕے بارِ، دَپن أمِس چھُے نہٕ سانٮ۪ن شُرٮ۪ن ہُنٛد خۄش یِوان، یہِ حض کران تٲویٖز أسۍ، یہِ حض سحر کران۔ گرس منٛز آو کانٛہہ حٲدثہٕ پیش، رۄب بچٲیِن، یہِ تہِ کھسہِ أمۍ سٕے بارِ۔ گوٚو کانٛہہ مسلہٕ، یہِ تہِ کھسہِ پِترسٕے بارِ۔ محمد عربین کوٚر بیان، فرمووُکھ، العم الوالد۔ ژےٚ چھے پتہ پِتُر کیٛاہ چھُ؟ نبی رحمتن فرمووُے صلی اللہ علیہ وسلم، ژےٚ چھُے پِتُر باسان دُشمن۔ یوٗت بوٚڑ دُشمن چھُتھ نہٕ ژےٚ شیطان تہِ پنُن مونمُت، یوٗت ژٕ پِتُر چھُہن سمجھان۔ نبی رحمتن فرمووُے، العم الوالد۔ اکھ گوٚو مٲلِس ہیوٗ، بیٛاکھ گوٚو پِتُر چھُے مول۔ یُس حق مٲلۍ سُنٛد چھُے، سُے حق چھُے کٔمۍ سُنٛد؟ پِترٕ سُنٛد۔ اکھ گوٚو یہِ چھُے مٲلِس ہیوٗ۔ نہ، نہ، العم الوالد، پِتُر چھُے مول۔ یِتھ پٲٹھۍ پننِس مٲلۍ سٕنٛدِ حق چھِ، تِتھے پٲٹھۍ چھِ پننِس پِترٕ سٕنٛدِ حق۔ اَسہِ چھُ پِتُر دُشمن، اَسہِ چھُ پۄپھ دُشمن۔ کیٛازِ؟ پۄپھ آیہِ مٲلِس سٲنِس، دَپیٛاونَس، "مےٚ دِتہٕ پَنُن حِصہٕ۔" مول چھُس دَپان، "اگر حِصہٕ نیوٗتھ تہٕ پَتہٕ تھٲیزِ یادٕے، یور ہیٚکَکھ نہٕ پَتہٕ یِتھ۔ میٛٲنۍ شُرۍ ما کَرن یہِ برداشت، ژٕ نِیَکھ حِصہٕ۔ پَتہٕ دِنے نہٕ یِم یور یِنہٕ کینٛہہ۔" وۄنۍ چھِ سانہِ پۄپھٕ، سانہِ بیٚنہِ بایَن نِشی حِصہٕ اَمہِ خوفہٕ تہِ ترٛاوان، دَپان، "پگاہ اوسُم وٲروِ ہیوٚر بۄن کینٛہہ تہٕ پَتہٕ کوٚت گژھٕ؟ ہُمَن اگر حِصہٕ ہٮ۪مہٕ تہٕ تِم دِیٖنَم نہٕ پَتہٕ یور یِنہٕ۔" یہِ چھُ اہل الحدیثن ہُنٛد تہِ معاملہٕ، یہِ چھُ احنافن ہُنٛد تہِ معاملہٕ، یہِ چھُ باقٕے مکاتبِ فکرن ہُنٛد تہِ یی معاملہٕ۔ دیٖن چھِ أسۍ واریاہ ونان، خصوٗصاً ونٛدس منٛز چھُ حمامن پٮ۪ٹھ دیٖن ڈسکس گژھان واریاہ۔ مگر ییٚتٮ۪ن عملی معاملہٕ آسہِ نا، ییٚتٮ۪ن عملی مٲدانٕچ اگر أسۍ کتھ کرو، تتٮ۪ن چھِ أسۍ سٲری أکسٕے نایہِ منٛز سوار۔ کورٮ۪ن نہٕ أسۍ حصے دِوان، الا ییٚمِس رۄب دی توفیٖق۔ کینٛہہ مٲلۍ چھِ دِوان، بیٚنٮ۪ن نہٕ حصے دِوان، پۄپھن نہٕ حصے دِوان، پۄپھن حصہٕ کھیوٚمُت۔ کینٛہہ پۄپھ چھِ بیٚچھنس پٮ۪ٹھ مجبوٗر، کینٛہہ بیٚنہِ چھِ بیٚچھنس پٮ۪ٹھ مجبوٗر، مگر بٲیِس بوہڑٮ۪ن نہٕ حصے منٛگنس، مٲلِس بوہڑٮ۪ن نہٕ حصے منٛگنس۔ کیٛازِ؟ مول دَپٮ۪س، پتہٕ گژھِ نہٕ سانٮ۪ن شُرٮ۪ن برداشت کینٛہہ، تیٚلہِ چھُے نہٕ یور یُن، تیٚلہِ چھُے نہٕ یور یُن کینٛہہ۔ رشتہٕ ژھیٚنن، رشتن ہٕنٛز اہمیت گژھِ ختم۔ پونٛسس آسہِ وقار، رشتس آسہِ نہٕ وقار۔ دوستن آسہِ احترام، مٲلِس آسہِ لتہٕ مۄنٛڈ۔ وٮ۪سن آسہِ احترام، ماجن آسن لتہٕ مۄنٛڈ۔ رشتٕچ اہمیت گژھِ ختم۔ یہِ فرموو رسول کریم علیہ السلام۔ فرمووُکھ، علامتِ قیامت منٛز چھُ اکھ چیٖز، مسند احمدس اندر چھُ یہِ حدیث۔ فرمووُکھ، علامتِ قیامت منٛز چھُ اکھ چیٖز، ہمساے بنن بُرٕ پانہٕ ؤنۍ۔ ہمسایہِ گری گژھِ ختم پانہٕ ؤنۍ۔ حالانکہ رسول کریم علیہ السلام فرموو، "من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت، ومن كان يؤمن بالله واليوم الآخر فليكرم جاره۔" یُس تۄہہِ منٛز رۄبس تہٕ آخرت کِس دۄہس پٮ۪ٹھ ایمان تھاوان، تٔمِس پزِ پننِس ہمسایس عزت کرُن۔ صحابہ چھِ کران بیان، ییٖتۍ آیہِ ہمسایہِ سٕنٛدۍ حق بیان کرنہٕ، اسہِ باسیو کہِ أمِس گوٚژھ نہٕ وراثت منٛز تہِ حصہٕ میلُن۔ بُرٕ گژھِ ہمسایہِ گٔری۔ ہمسایس یی نہٕ ہمسایہِ سُنٛد خۄشی، لڑٲے، جھگڑٕ، فسادات، یِم آسن ہمسایہِ گٔری اندر۔ پیٖنتٮ۪ن پٮ۪ٹھ آسہِ لڑٲے۔ منٛزٕ چھُ مےٚ تعجب گژھان، بہٕ چھُس کرِ تہِ پننِس بٲیِس منٛزٕ ونان، اکھ مرلہٕ زٔمیٖن تہِ چھا کانٛہہ کتھ یتھ پٮ۪ٹھ رشتہٕ یی ژٹنہٕ، ہمسایہِ گٔری یی ژٹنہٕ؟ وِڑِ مایہِ پٮ۪ٹھ چھِ أسۍ وُمرِ ہٕنٛز ہمسایہِ گٔری ختم ژھٕنان کٔرِتھ۔ وِڑِ مایہِ پٮ۪ٹھ۔ لگہٕ ہا بلاے رسول کریم علیہ السلامس۔ یہِ دیٖن کِتھ پٲٹھۍ چھُ اَسہِ روحس غذا کران فراہم؟ یہِ دیٖن کِتھ پٲٹھۍ چھُ اَسہِ شفاف انفارمیشن پرووایڈ کران؟ نبی رحمتو فرمو، یہِ انسان چھُ لالچی۔ اگر أمِس سۄنہٕ سٕنٛز اکھ وادی دِمو نا، یہِ ژھانٛڈِ بیٛاکھ، پتہٕ دِموس بیٛاکھ، یہِ ژھانٛڈِ۔ نتیٖجہٕ نیرِ، أمِس دِمو اکھ اکھ وادی، یہِ کرِ بیٚیُک طمع۔ أمِس یی نہٕ کُنے چیٖزٕ سۭتۍ یٔڈ برنہٕ۔ أمِس انسانس برِ شِکم اکوے چیٖز، سُہ گوٚو قبرِ ہٕنٛز میٚژ۔ توٚتام یی نہٕ أمِس شِکم برنہٕ۔ وِڑِ مایہِ پٮ۪ٹھ چھِ أسۍ لڑٲے ژُوان ہمسایس سۭتۍ۔ مِلوٕنۍ چھُ نِشان ڈلیومُت، سوٗتہٕ چھُ اُکُن یِکُن گوٚمُت، اتھ پٮ۪ٹھ تہِ چھِ لڑٲے۔ زمیٖندارو کرِ تیٖژٕ لڑایہِ پانہٕ ؤنۍ، کورٹن منٛز چھِ فایلہٕ وُنہِ تہِ یِتھے پٲٹھۍ، تھانن منٛز چھِ وُنہِ تہِ کیس یِتھے پٲٹھۍ چلان۔ أکِس بیٚیِس وٲلِکھ بیل تام، ژکہِ چھِ وِڑِ پٮ۪ٹھ لڑٲے، ژکہِ چھُ نِشانس ہیوٚر بۄن گوٚمُت، اتھ پٮ۪ٹھ چھِ لڑٲے۔ حالانکہ ظُلم پزِ نہٕ اَسہِ پانہٕ ؤنۍ أکِس بیٚیِس سۭتۍ کرُن۔ اگر یہِ احساس آسہِ نا کہِ بہٕ کھٮ۪مہٕ نہٕ ییٚمۍ سُنٛد حق کینٛہہ، تیٚلہِ کریا کانٛہہ کٲنٛسہِ پٮ۪ٹھ ظُلم؟ کانٛہہ کرِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم۔ اَسہِ چھُنہٕ اصل یہِ احساسٕے۔ بہٕ چھُس پننٮ۪ن حقوٗقن ہٕنٛز کتھ کران، بیٚیہِ سٕنٛدۍ حقوٗق گٔژھتن پامالٕے، تَمِچ چھَنہٕ مےٚ فِکر۔ اصل گژھِ اَسہِ سارنٕے ہٕنٛدٮ۪ن حقوٗقن ہٕنٛز فِکر آسٕنۍ۔ نبی علیہ السلامو فرمو، ہمسایہِ گٔری گژھِ بُرٕ۔ یِتھے پٲٹھۍ فرمو رسول کریم صلی اللہ علیہ وسلم، یُس زن حدیث جبرائیلس منٛز فرمو، کینٛہن چیٖزن ہٕنٛز کثرت گژھِ۔ اکھ گژھِ، یِم راتھ تام آسن تیٖر رچھان۔ تیٖر رچھُن چھُنہٕ عیب کینٛہہ، تیٖر رچھُن چھُ سنت۔ رسول کریم علیہ السلامو فرمو، ساروٕے انبیاہو چھِ تیٖر رچھمٕتۍ۔ فرموکھ، یِم تیٖر رچھن وٲلۍ آسن، یِمن نہٕ کھۄرن کھۄربان تہِ آسہِ ہے راتھ تام، تِمے بناین بجہِ بجہِ عمارتہٕ، پتہٕ کرن تِمن عمارتن پٮ۪ٹھ فخر۔ یہِ تہِ چھو قیامتٕچ اکھ نشٲنی۔ قیامتٕچ نشٲنی چھو، یۄس موج آسہِ، سۄ آسہِ لونڈی، یۄس أمِس بچہِ آسہِ، سۄ آسہِ مالکہ۔ یعنی کوٗرٕے آسہِ ماجہِ پٮ۪ٹھ حکمرٲنی کران۔ یہِ فرموکھ، یہِ تہِ چھُ قیامت چو نشٲنیو منٛز۔ اور قیامت چو نشٲنیو منٛز فرمو نبی علیہ الصلوۃ والسلامو، جامع ترمذیس اندر چھُ حدیث، فرمووُکھ، زلزلن ہٕنٛز کثرت گژھِ قیامتس قریب۔ کثرت سان گژھن بُنِل دُنیاہس منٛز۔ آز وٕچھِو تُہۍ، اَکہِ دۄہ چھُ بُنیُل چیٖنس منٛز گژھان، بیٚیہِ دۄہ چھُ بُنیُل گژھان ملیشیاہس منٛز، بیٚیہِ دۄہ چھُ بُنیُل گژھان تُرکی منٛز، بیٚیہِ دۄہ چھُ بُنیُل گژھان زٔمیٖن کِس بیٚیہِ کُنہِ حصس منٛز۔ کٔشیٖرِ منٛز گوٚو یَوٕ أکسٕے گھنٹس منٛز ژور بُنِل، یَوٕ گٔے أکسٕے دۄہس منٛز ستھ بُنِل دۄہس۔ زلزلن ہٕنٛز کثرت گژھِ، یہِ فرموو نبی برحقن صلی اللہ علیہ وسلم۔ فرمووُکھ، ترٛےٚ چیٖز گژھن، خسف، مسخ، بیٚیہِ تہِ فرموو قذف۔ ترٛےٚ چیٖز فرمٲے رسول اللہ صلی اللہ علیہ وسلم۔ فرموو خسف، مسخ تہٕ قذف، یِم ترٛےٚ چیٖز گژھن۔ اکھ گژھن بُنہِ، بیٚیہِ کیٛاہ سا گژھن؟ کثرت سان گژھِ زٔمیٖن نیٖرِتھ، رُڈٕ آسہِ زٔمیٖن گژھان، مکان آسن دسان توٗرۍ۔ یہِ تہِ چھُ گژھان واریاہن جاین وٕنکیٚس، یہِ تہِ چھُ گژھان واریاہن جاین۔ بیٚیہِ فرموو مسخ نبی علیہ السلامو، اللہ تعالیٰ بچٲیِن اَمہِ نِش۔ فرموو، کالہٕ شۄنٛگن انسان، صُبحن وۄتھن واندر۔ کالہٕ شۄنٛگن انسان، صُبحن وۄتھن سُوَر۔ مسخ صورت گژھِ، اللہ تعالیٰ بچٲیِن اَمہِ نِش۔ أکِس قومس چھُ یِہوٚے عذاب کوٚرمُت اللہ تعالیٰ ہن۔ تِمن گٔے مسخ صورت، تِم شۄنٛگۍ کالہٕ، صُبحن ییٚلہِ تِمن لُکھ گٔے آلوس ہُشار کرنہٕ خٲطرٕ، أنٛدرٕ چھِ نیران سور، بیٚیہِ چھِ نیران پٔنٛزۍ۔ مفسرین چھِ لیکھان، پٔنٛزۍ بنٲے تِہنٛدٮ۪ن جوانن اللہ تعالیٰ ہن، یِم سور ٲسۍ تِم بنٲے تِہنٛدٮ۪ن بُزرگن۔ بُزرگن کیٛازِ بنٲیِکھ سور؟ تِکیٛازِ تِم ٲسۍ وٕچھان سٲنۍ بچہِ چھِ غلط کران، مگر تِم ٲسۍ نہٕ تِمن نصیحت کران۔ اللہ تعالیٰ ہن بنٲے سارنٕے بُزرگن تِمن سور۔ اللہ تعالیٰ بچٲیِن مسخہٕ نِش۔ رۄب دِیِن اَسہِ عمل کرنُک توفیق۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.